انا انزلناہ فی لیلۃ القدر۔ وَن حض یِمن، بٕے رۄب گوس سُہ ییٚمۍ یہِ قرآنِ پاک کوٚر نٲزِل رٲژ منٛز، یتھ ناو تھوٚو مےٚ قدر۔ اسے کوٚر یہِ نٲزِل۔ کر کوٚر نٲزِل؟ شبِ قدرِ اندر۔ تتھ رٲژ کیٛاہ ووٚن؟ یہِ گٔے قدرٕ واجِنۍ، شرفہٕ واجِنۍ، عظمت واجِنۍ رات۔ ترٛٮ۪ن مراحلن منٛز قرآنِ پاکُک نزول۔ گوٚبرۍ میٲنۍ تھاوان یاد۔ گۄڈٕنیُک مرحلہٕ، اصل قرآنِ پاک لوحِ محفوظس اندر۔ یتھ متعلق پانے کوٚر ربن بیان، لا یمسہ الا المطہرون۔ مسلمانو، یُس لوحِ محفوظس اندر قرآنِ پاک، تتھ چھُنہٕ ہٮ۪کان نہ بٲطل دٔچھِنۍ یِتھ، کھووُر یِتھ، پٔتۍ یِتھ، برونٛٹھ یِتھ۔ سُہ چھُ محفوظ اتھن منٛز، تتھ ہیٚکہِ نہٕ ناپاک اتھٕ چھُیِتھ کینٛہہ۔ بل ہو قرآن مجید فی لوح محفوظ۔ یہِ قرآنِ پاک چھُ بُزرگ، یہِ قرآنِ پاک چھُ شرفہٕ وول۔ یہِ کتھ اندر چھُ؟ لوحِ محفوظس اندر۔ مگر خۄش گوٚو پروردگارس، لوحِ محفوظ پٮ۪ٹھ کوٚرنس دوٚیِم مرحلہٕ پیش، بیت العزتس تام، آسمانِ دُنیاہس تام، دنا یدنا۔ یہِ چھِ ونان بٔنمِس حصس، دُنیاہس چھِ ونان بٔنِم حصہٕ، آسمان گوٚو ہیٚرِم حصہٕ۔ دُنیا چھُ درٛامُت دنا منٛز، بٔنِم حصہٕ۔ امہِ لوحِ محفوظ پٮ۪ٹھ یِکوَٹہٕ کوٚرُن قرآنِ پاک نٲزِل، بیت العزتس تام، آسمانِ دُنیاہس تام۔ کتھ منٛز کوٚرُن نٲزِل؟ انا انزلناہ فی لیلۃ القدر جملۃ واحدہ، أکسٕے رٲژ اندر۔ یہِ گوٚو دوٚیِم مرحلہٕ۔ ترٛیٚیِم مرحلہٕ، امہِ پتہٕ کوٚرُن حُکم جبریل علیہ الصلوۃ والسلامس، گژھ وۄنۍ رفتہٕ رفتہٕ، گژھ وۄنۍ آیات پتہٕ آیات، گژھ وۄنۍ سورہ شریف پتہٕ سورہ شریف ہٮ۪تھ میٲنِس محبوب جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب فرماوان سورہ شعراء کہِ حوالہٕ، نزل بہ روح الامین، یہِ قرآنِ پاک اوٚن یتھ زمینس کُن، رسول اکرم صلی اللہ علیہ وسلم ہس کُن، أکۍ فرشتن، ییٚمِس خصوصی ناو آو دِنہٕ الروح۔ باقی ملائکۃ المقربینن چھُنہٕ یہِ ناو کینٛہہ۔ یہِ ناو چھُ کٔمِس دِنہٕ آمُت؟ جبریل علیہ الصلوۃ والسلامس۔ جبریل گوٚو عبرانی لفظ، امیُک معنی گوٚو عبداللہ۔ جبریلُک معنی کیٛاہ گوٚو؟ عبداللہ۔ روح پیوٚو امہِ موٗجوٗب ناو، أمۍ اوٚن روحٲنی کلام برذاتِ مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب فرماوان، الامین، أمۍ اوٚن امانتہٕ سان، نہ ہُرروونس، نہ چھۄنِروونس، نہ کٔرنس کمی، نہ کٔرنس زیادتی۔ یوٗتاہ مےٚ دیُتُس، تیوٗتاہ اوٚنُن برذاتِ مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ علی قلبک لتکون من المنذرین۔ نازل کوٚرُن قلبِ مبارکس پٮ۪ٹھ جناب نبی برحق صلی اللہ علیہ وسلم ہس۔ کمہِ موٗجوٗب؟ لتکون من المنذرین، تاکہ تُہۍ بٔنِو ییٚمہِ قرآن سۭتۍ انسانیتس بیٖم کرن وٲلۍ۔ قرآن چھِ بیٖمٕچ کِتاب، قرآن چھِ کھوژناون واجِنۍ کِتاب، قرآن چھِ ڈر بیہناون واجِنۍ کِتاب۔ کمہِ نِش؟ نافرمان مہٕ بٔنِو، معصیت مہٕ کٔرِو، شراب مہٕ چیٚیِو، زار مہٕ گِنٛدِو، اللہ تعالیٰ سٕنٛز بغاوت تہٕ سرکشی مہٕ کٔرِو، تیٚلہِ چھُ اللہ تعالیٰ ہن تھوٚومُت عذاب تیار۔ بلسان عربی مبین۔ یہِ قرآن اوٚن جبریل علیہ الصلوۃ والسلامن تُہنٛدِس دِلہِ مبارکس پٮ۪ٹھ، زبان بخشِس پروردگارن عربی زبان۔ یُتھُے یہِ قرآن پاک اوس ہٮ۪تھ یِوان جبریل علیہ الصلوۃ والسلام، رب فرماوان، لا تحرک به لسانک لتعجل به، ان علینا جمعه وقرآنه، فاذا قرأناه فاتبع قرآنه، ثم ان علینا بیانه۔ یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ قرآن پاک ہٮ۪تھ چھُ یِوان جبریل علیہ الصلوۃ والسلام، تُہۍ چھِو زبٲنہِ مبارکس دِوان حرکتِ مبارک، زورٕ زورٕ، جلدی جلدی، عجلتس منٛز، امہِ موٗجوٗب مےٚ گوٚژھ نہٕ مشرب گژھُن۔ مےٚ آو پانٛژھ آیات ہٮ۪تھ، مےٚ آو 10 آیات ہٮ۪تھ، مےٚ آو 20 آیات ہٮ۪تھ، مےٚ آو اکھ سورہ شریف ہٮ۪تھ۔ جبریل علیہ الصلوۃ والسلام، یِم کیٛاہ ٲسۍ کران؟ لا تحرک به لسانک لتعجل به۔ محض دِ پننہِ زبٲنہِ مبارکس بار بار حرکت مبارک امہِ موٗجوٗب، یہِ ما گژھِ مےٚ مشرب۔ ان علینا جمعه وقرآنه۔ اسے چھُ مٹہِ، أسۍ کرو یہِ جمع تُہنٛدِس سیٖنے مقدسس اندر یا رسول اللہ صلی اللہ علیہ وسلم، وقرآنه، امہِ پتہٕ پرناوہو، امہِ پتہٕ ہیٚچھناوہو، امہِ پتہٕ دِمہو امِچ معرفت۔ یہِ کُس دِنہٕ وول؟ پروردگار۔ فاذا قرأناه فاتبع قرآنه۔ وۄنۍ ییٚلہِ أسۍ پرناوہو، وۄنۍ ییٚلہِ أسۍ ہیٚچھناوہو، امہِ پتہٕ کٔرۍزیو امچی اتباع، أتھۍ پتہٕ پتہٕ پٔکۍزیو یا رسول اللہ صلی اللہ علیہ وسلم۔ ثم ان علینا بیانه۔ امہِ پتہٕ چھِ اسے مٹہِ، أسۍ کرو امیُک شرح بیان، امِچ وضاحت تۄہہِ پیش، امِچ ایکسپلینیشن پیش، امِچ توضیح پیش۔ امہِ قرآنُک تفسیر کوٚر پانہٕ پیش ذات ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ رب فرماوان رسول اللہ صلی اللہ علیہ وسلمس، ولئن شئنا لنذهبن بالذی اوحینا الیک۔ یا رسول اللہ صلی اللہ علیہ وسلم، دنیاہس تار فکرِ، رب چھُ مےٚ ونان محمد صلی اللہ علیہ وسلمس، ولئن شئنا لنذهبن بالذی اوحینا الیک۔ ہرگاہ أسۍ یژھو، أسۍ نِمہوے واپس یہِ مےٚ ژےٚ کُن وحی کٔر۔ اللہ اکبر۔ کتھ تٲرۍزیو فکرِ۔ ولئن شئنا لنذهبن بالذی اوحینا الیک۔ ہرگاہ بہٕ رب یژھٕ، یہِ مےٚ سوٗزمے بذریعہ جبریل علیہ الصلوۃ والسلام، اگر بہٕ یژھٕ، بہٕ ہٮ۪کے واپس تہِ نِتھ۔ وُنہِ پرو سورہ، اگر زندٕ تھٲو ربن۔ گۄڈنِچ رکٲژ منٛز، سبح اسم ربک الاعلی۔ اتھ منٛز پرو اکھ آیت، سنقرئک فلا تنسی۔ عنقریب پرناوہو أسۍ تۄہہِ۔ کیٛاہ پرناوہو؟ دین، قرآن، وحی جلی، وحی خفی، وحی متلو، وحی غیر متلو، آسمانی پیغام، روحانی پیغام۔ سنقرئک، عنقریب پرناوہو تۄہہِ یہِ۔ فلا تنسی، پتہٕ گژھِ نہٕ تۄہہِ مشرب، مگر گژھِ مشرب۔ الا ما شاء اللہ، سُہ ہن گژھِ مشرب، یژھان یژھی مشرب کرُن پروردگار۔ کتھ تٲرۍزیو فکرِ، مےٚ تہِ تہٕ پانس تہِ۔ الا ما شاء اللہ، سورُے روزِ نہٕ یاد۔ نیرکھ اُمتس، انی خرجت لأخبرکم بلیلۃ القدر۔ نیرکھ اُمتس وننہِ، بہٕ ونہو لیلۃ القدر کر چھِ، اے میانہِ اُمت۔ 21 چھا، 23 چھا، 25 چھا، 27 چھا، 29 چھا؟ درٛایاو وننہِ اُمتس۔ تیٚلہِ ٲسۍ نہٕ پانٛژھ شب کرٕنۍ۔ اگر اللہ تعالیٰ سُنٛد یژھُن آسہِ ہا، رۄبس اوس یی منظوٗر، تیٚلہِ اوس نہٕ 10ونی دۄہن بیدار روزُن۔ درٛایاو وننہِ پننِس اُمتس محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گژھِ نہٕ وازٕے یوت نیُن، کنن ہُنٛد سۄکھ، امہِ سۭتۍ گژھِ پنُن عقیٖدٕ کرُن درست، امہِ سۭتۍ گژھِ تگٕنۍ فرق کرٕنۍ معبوٗدِ برحقس تہٕ بندس، بلکہِ بندے خاص محمد رسول اللہ صلی اللہ علیہ وسلم۔ تیُتُے روزِ یاد، یوٗتاہ بہٕ تھاوے یاد، سُہ ہن نِمے واپس، یژھان بہٕ یژھے۔ اور ییٚلہِ بہٕ یژھے کانٛہہ چیٖز واپس نیُن، تیٚلہِ پٔرۍزیو تُہۍ میٲنۍ گوٚبٕرۍ سورہ بنی اسرائیل۔ رب فرماوان، ییٚلہِ بہٕ یژھے واپس نیُن، ثم لا تجد لك به علينا وكيلا، یژھان بہٕ یژھے واپس نیُن، کٕہٕنۍ لبہِ ہن نہٕ اتھ منٛز معاون و مددگار، وکیل، کارساز، یژھان دی واپس، یژھان بہٕ نِمے واپس۔ اللہ اکبر۔ یژھان بہٕ نِمے واپس، دِتھ ہیٚکی نہٕ واپس، کٕہٕنۍ ہیٚکی نہٕ واپس دِتھ۔ الا رحمة من ربك ان فضله كان عليك كبيرا۔ یہِ کینٛژھا چھُ، یہِ چھے میٲنۍ رحمت۔ اللہ اکبر۔ ہے گوٚبرو، ہے جامع اہل حدیث شیر باغس منٛز جمعہ پرن والیو، ہے پنُن عقیدٕ اورٕ یورٕ لبن والیو، از کرو درست۔ الا رحمة من ربك، یژھان چھے، یہِ چھے میٲنۍ رحمت۔ ان فضله كان عليك كبيرا، بے شک چھُ تۄہہِ پٮ۪ٹھ میون بوٚڑ فضل۔ مےٚ بنوومکھ مٕڑٕ ٲسِتھ، کٲنٛسہِ نِش نہٕ پرن وول۔ مگر سٲری پٔڑیٖن تھٲے مےٚ پتہٕ پتہٕ پکن وٲلۍ، یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ بنوومکھ کائناتس اندر سارنٕے ہُنٛد سردار۔ کم کم ڈاکٹر، کم کم انجینئر، کم کم پروفیسر، کم کم لیکچرر، کم کم زانن وٲلۍ۔ زانو یہِ ادب کرن تہ، ییٚلہِ برونٛہہ کُن واتن فرمان محمد رسول اللہ صلی اللہ علیہ وسلم، سٲری ونن، أسۍ سٲری چھِ حقیٖر، أسۍ سٲری چھِ نوتوان، أسۍ سٲری چھِ فقیٖر۔ ییٚلہِ برونٛہہ کُن یی فرمان محمد رسول اللہ صلی اللہ علیہ وسلم، مگر یہِ چھُے میون فضل تہٕ احسان۔ درایاو اُمتس وننہِ لیلۃ القدر، مگر بدقسمتی ؤنۍ توہس، خوش قسمتی ؤنۍ توہس، خوش قسمتی ونہوس، کیازِ أتھۍ منٛز چھُ خیر، خوش قسمتی ونہوس۔ زٕ مسلمان ٲسۍ بڑِ بڑِ کران کلام، یِتھ پٲٹھۍ از تہِ کران واریاہ، چھِنہ کران مسجدن منٛز، خاص کر ماہِ رمضانس منٛز، ہاوان بہٕ چھُس زیُٹھ، توتہِ کیٛاہ رٮ۪تھ کیٛاہ ونان، چھِنہ ونان؟ از گامہٕ مسجدن منٛز، بازرٕ مسجدن منٛز کانٛہہ نتہٕ کانٛہہ وۄتھان تھوٚد، ہاوان، دپان بہٕ تہِ چھُس کینٛہہ تام۔ ہے پٔکِو سا برونٛٹھ، ہے کھٔسِو سا پتھ، ہے کٔرِو سا یہِ، ہے کٔرِو سا ہُہ۔ نہ، ادب، احترام۔ مسجدن منٛز گژھِ آواز تھاوٕنۍ پستہٕ، زیادٕ گژھِ نہٕ پنُن ایگو پیش کرُن۔ یِم چھِ رۄب سٕنٛدۍ مہمان آسان مساجدن منٛز، یِمن سۭتۍ گژھِ ہمیشہِ کرُن رُت سلوٗک۔ آسہِ نہٕ کٲنٛسہِ آدابِ مسجد معلوٗم، کٔڑِتھ ژھٕنو نا، کٔڑِتھ ژھٕنو نا۔ رسول اللہ صلی اللہ علیہ وسلم چھا صرف اسہِ رفع الیدین تہٕ آمین بالجہرکُے یوت امام، کِنہٕ تِم چھِ امام؟ تورٕ آو اعرابی، سلام کٔرٕن رسول اللہ صلی اللہ علیہ وسلم ہس۔ نماز رکٲژ جورا پجن، امہِ پتہٕ منٛگُن دعا مسجد منٛز۔ کتھ مسجد منٛز؟ مسجد نبویس منٛز۔ کیٛاہ منٛگُن دعا؟ اللہم ارحمنی وارحم محمدا ولا ترحم معنا احدا۔ اے میانہِ معبود برحق، مےٚ کر رحم، بیٚیہِ کر محمد صلی اللہ علیہ وسلم، اسہِ دۄن سۭتۍ مہٕ کر بیٚیہِ کٲنٛسے رحم۔ کٔمۍ مۄنگ دعا؟ اعرابی۔ بوزان چھُس محمد رسول اللہ صلی اللہ علیہ وسلم۔ لوٗڑ نہٕ، روب نہٕ۔ فرموس، ہے گوٚبرا، ہے، کیٛاہ سا کوٚرُتھ دعا؟ رۄب سٕنٛز رحمت سُکڑٲوٕتھ۔ رۄب سٕنٛز رحمت چھِ سارنٕے گیراو کرن واجِنۍ۔ ژےٚ مٔنٛجِتھ رحمت میانہِ خٲطرٕ تہٕ پننے یوت خٲطرٕ۔ ییٚلہِ دعا گژھِ کرُن سارنٕے ہٕنٛدِ خٲطرٕ، گژھِ رحمت منٛگٕنۍ در دربارِ حضرت اللہ۔ اللہ اکبر۔ أمۍ بوٗز یہِ، مگر أمِس اوس نہٕ ہوش حواسٕے۔ أمۍ وول پنُن پٲجام بۄن تہٕ گوٚو کُنجس منٛز تہٕ لوگُن مسجد نبویس منٛز کرُن پِشاب۔ یِم مسلمان ٲسۍ، مسلمانن گٔے انتہٲئی اِرِٹیشن۔ یِم آیہِ أمِس زدٕ کوپ کرنہِ، لاینہِ۔ یِم رُکٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموکھ، دیٖہُس گۄڈٕ پوٗرٕ کرنہٕ پِشاب۔ اگر آز آسہِ یُتھ کانٛہہ، تٔمِس کیٛاہ گُدراوو؟ کیٛاہ گُدراووس؟ گرٕ واتیا؟ تان روزِ نسا؟ شکل روزِ سا بدستوٗر؟ فرموکھ، ہے، رُکِو سا، ہے، مسا ؤنِوس۔ دیٖہُس گۄڈٕ پوٗرٕ کرنہٕ پِشاب۔ ییٚلہِ پوٗرٕ پِشاب کوٚرُن، فرموکھ، أنِو آب بالٹیٖنہ۔ اوٚنُکھ آب بالٹیٖنہ۔ فرموکھ، کٔرِو گۄڈٕ جاے صاف۔ کٔرٕکھ جاے صاف۔ فرموس، وَل سا گوٚبُر نزدیٖک۔ یَتھ چھِ وَنان مسجد۔ کیٛاہ چھِس وَنان؟ مسجد۔ سجدے کی جگہ۔ یہِ چھِ مسجد، ییٚتہِ چھِ یِوان کرنہٕ تکبیٖر، ییٚتہِ چھِ یِوان کرنہٕ تہلیٖل، ییٚتہِ چھِ یِوان کرنہٕ تسبیح، ییٚتہِ چھِ یِوان پرنہٕ نماز، ییٚتہِ چھِ یِوان پرنہٕ دروٗد، ییٚتہِ چھِ یِوان پرنہٕ قرآن۔ ییٚتہِ چھُنہٕ پِشاب آسان کرُن، ییٚتہِ چھُنہٕ پِشاب آسان کرُن۔ اوے ٲسۍ ونان یِم اعرٲبۍ تہٕ یِم نہ زانن وٲلۍ، دپان ٲسۍ، اسہِ چھُ وُچھمُت ہیٚچھناون وول، مگر کانٛہہ نہٕ تیُتھ ہیٚچھناون وول، یُتھ ہیٚچھناون وول اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ عزیزو، شفیقو، یارو تہٕ دوستو، زٕ مسلمان پانہٕ ؤنۍ تیدر کران، یہِ علمٕے یِوان نِنہٕ سیٖنے مبارکہٕ اندر محمد رسول اللہ صلی اللہ علیہ۔ فرموکھ، وۄنۍ روٗد نہٕ مےٚ یاد، شبِ قدر چھا 31، 25، 27، 29، وۄنۍ چھُسو بہٕ ہدایت کران، وۄنۍ چھُسو بہٕ رہبری کران، رہنمٲیی کران۔ وۄنۍ ژھٲنٛڈۍزیون شبِ قدر، ماہ رمضان کِس ٲخری عشرٕ چٮ۪ن طاق رٲژن منٛز میانیو اُمتیو۔ وۄنۍ ژھٲنٛڈۍزیون، مگر ژھٲنٛڈۍزیون، شۄنٛگۍزیو نہٕ، شۄنٛگِوا؟ 27ہِم شب کٔرِتھ تھکاوٹ گژھِ وا؟ تھکاوٹ گٔژھ مولوین گژھٕنۍ۔ نماز تہِ، خطاب تہِ، اجتماع تہِ، زکوٰۃ تہِ، جماعت تہِ، پرٛٮ۪تھ کانٛہہ ذمہٕ دٲری۔ مگر مولوی نہٕ زیادٕ نِندٕر کران کینٛہہ، مقتدین کُن دِوان نظر، یِم یِوان شبس جمعہ پرنہِ یِوان، یِم کران کوٹھ ہیوٚر کُن، یِم آسان نِندٕر کران، مولویس تھاوان واز پرنس۔ انا للہ و انا الیہ۔ یِہوٚے چھا ادب، یِہوٚے چھا احترام، یِہوٚے گوٚوا شبِ قدرِ ہٕنٛز عظمت سمجھِنۍ، یِہوٚے گوٚوا ماہ رمضانس قدر کرٕنۍ؟ چاق و چوبند گژھِ روزُن۔ یُس ریس کرن وول چھُ آسان، سُہ چھُنہٕ گۄڈے انرجی ضایع کران۔ یِم ریس کرن وٲلۍ چھِ آسان، تِم چھِ ٲخری وقتس منٛز پنٕنۍ انرجی یوٹیلائز کران امہِ خٲطرٕ کہِ أسۍ گژھِ سیریل ونس پٮ۪ٹھ یِنۍ، أسۍ گژھِ ٹاپر یِنۍ، أسۍ گژھِ فرسٹ یِنۍ۔ یِتھے پٲٹھۍ اوس ماہ رمضانس اندر پنٕنۍ انرجی ٲخری عشرس منٛز خرچاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٲشُر چھُ ٲخری عشرس منٛزٕے زیادٕ زامنہِ کران۔ أسۍ کر چھِ زامنہِ کران؟ ٲخری عشرس منٛز۔ ٲخری عشرس منٛز اوس زیادٕ چاق و چوبند روزان محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ ژھٲنٛڈۍزیوہُن۔ کتھ ژھٲنٛڈِہُن؟ لیلۃ القدر۔ قدر کیازِ ووٚنُس ربن؟ علامہ ابن الجوزی، سٲری پٔرِو رحمت اللہ علیہ، فرماوان، لیلۃ القدرس چھِ امہِ موٗجوٗب قدر ونان، یہِ چھُ پانٛژن معنن پٮ۪ٹھ دلالت کران۔ کٔژن معنن پٮ۪ٹھ؟ پانٛژن معنن پٮ۪ٹھ دلالت کران۔ گۄڈٕنیُک معنی لفظِ قدر۔ قدرُک گۄڈٕنیُک معنی گوٚو شرف واجِنۍ راتھ، عظمت واجِنۍ راتھ، قدر و قۭمت واجِنۍ راتھ۔ گۄڈٕنیُک معنی۔ دوٚیِم معنی، قدر گوٚو بمعنی تنگی، ٹائٹ، ٹائٹ گژھُن کانٛہہ چیٖز، تنگ گژھُن کانٛہہ چیٖز۔ قدرس چھُ اکھ معنی تنگ گژھُن۔ امہِ دۄہ چھُ گژھان زٔمیٖن تنگ۔ کمہِ دۄہ؟ شبِ قدرِ دۄہ۔ کٕہٕنٛدِ خٲطرٕ؟ فرشتن ہٕنٛدِ خٲطرٕ۔ تیٖتیٛاہ فرشتہٕ چھِ زٔمیٖنس پٮ۪ٹھ وسان، کُنہِ جایہِ چھَنہٕ جایی پوشان۔ کُنہِ جایہِ چھَنہٕ جایی پوشان۔ مسند احمدُک حدیث مبارک چھُ، کنہِ پھلٮ۪ن برابر فرشتن ہُنٛد نزول۔ کنہِ پھلٮ۪ن برابر۔ کانٛہہ چھا دُنیاہس منٛز سُہ، ییٚمۍ کنہِ پھلۍ آسن گٔنٛزرٲیِتھ ہیٚکمٕتۍ؟ چھا کانٛہہ؟ فرمووُکھ، کنہِ پھلۍ یِتھ پٲٹھۍ نہٕ گٔنٛزراونہٕ یِوان، یِتھے پٲٹھۍ چھِ ان گِنت فرشتہٕ وسان رویہِ زٔمیٖنس پٮ۪ٹھ۔ کر؟ شبِ قدرِ اندر۔ گٔے زٕ معنی۔ ترٛیٚیِم معنی، فٲصلٕچ راتھ، حکم نافذ کرنٕچ راتھ۔ ؤریُک فٲصلہٕ گژھان شبِ قدرِ منٛز۔ کُس زیٚیہِ، کُس مرِ، کٔمِس دِمو نوکری، کٔمِس دِمو تجارتس برکت، کٔمِس سوزو نیٚچوٗ، کٔمِس سوزو کوٗر۔ عرشہِ والہِ سوزکھ نا از بے اولادن اولاد؟ یِمن نیٚچی سُنٛد طمع انہِ ہیٚکھ نا طمع جمع؟ یِمن کورِ ہُنٛد طمع انہِ ہیٚکھ نا طمع جمع؟ یِم میٲنۍ گوٚبٕرۍ بے روزگار کر یِمن وسعتِ روزی عطا۔ کر از تاجر پیشن تہِ برکت، ملٲزم پیشن تہِ برکت، زمیٖندارن تہِ برکت، نان گارن تہِ برکت۔ آمین یا رب العالمین۔ فٲصلٕچ راتھ۔ کۄس راتھ؟ 15 شعبانہ کِنہٕ شبِ قدر؟ شبِ قدر۔ 15 شعبان نہٕ کینٛہہ۔ غلط تفسیٖر کران تِم مولوی صٲب، یِم ونان ژٹہٕ واٹٕچ راتھ چھِ کر؟ شبِ برات ہٕنٛز راتھ۔ غلط، اپُز۔ فٲصلٕچ راتھ، شبِ قدر ہٕنٛز راتھ۔ ابن عباس فرماوان رضی اللہ عنہما، فرماوان، "لترى الرجل يمشي في الأسواق۔" وۄنۍ نیرو لال چوکس، جنگلات منڈی، ریشی بازار، مٹٕنۍ اڈس کُن۔ فرماوان، "لترى الرجل يمشي في الأسواق۔" ژٕ وٕچھین کانٛہہ انسان پکان بازرس منٛز، یہِ آسہِ سودا کران، کھٔزٕر نِوان، بچن پلو نِوان، شبِ قدرِ ہٕنٛز تیٲری کران، عیٖز ہٕنٛز تیٲری کران۔ یہِ چھُ بظٲہِر پکان، یہِ چھُ زِندٕ۔ "وقد وقع اسمه في الموتى"، مگر أمِس چھنہٕ پتہ میون ناو آو موتہٕ والٮ۪ن منٛز لیکھنہٕ۔ میون ناو آو مرن والٮ۪ن منٛز لیکھنہٕ۔ پتہ چھنہٕ 21 ٲسا شبِ قدر، 23 ٲسا، 25 ٲسا، 27 ٲسا، 29 چھا، اللہ تعالیٰ بہتر زانن۔ مگر ناو آو لیکھنہٕ، کُس مرِ یتھ ؤریس۔ یہِ آسہِ سودا کران، یہِ آسہِ گرِکٮ۪ن سۭتۍ پکان، مگر ہپٲرۍ لیوٚکھ موتہٕ والٮ۪ن منٛز ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ فرمووُکھ ترٛیٚیِم معنی، یِہوٚے راتھ چھِ فٲصلٕچ راتھ، کُس روزِ زِندٕ کۭتِس کالس۔ وۄنۍ یُہُس مروا، برونٛٹھ اوس مروا، 10 ؤری گُزرن پتہٕ مروا، 20 ؤری گُزرن پتہٕ مروا، مگر اکوے چیٖز منٛگہوس، دپوس ژٕ کٔرزٮ۪م مغفرت، کینٛہہ ما گژھی کم۔ سٮ۪ٹھاہ وۄمید چانہِ رحمتٕچ چھم، چھُ مالا مال دریاے رحمتُک پوٗر۔ ژٕ کٔرزٮ۪م از کرم مرحوم مغفور۔ نصیبا کوثرُک کٔرزٮ۪م مُدُر آب، وٕچھن خیر الورا باجمل اصحاب۔ خداوندا فدا سپدے بہٕ ناوس، دۄہس راتس مےٚ چھُم دیٖدارُک ہاوس۔ ژوٗرِم معنی، واریاہ ناقابلِ قدر انسان، یِمن قدر بخشن شبِ قدرِ منٛز پروردگار، اسہِ تہِ کٔرزِ تِمنٕے اندر شُمار۔ آمین۔ یِمن نامۂ اعمالس پروردگار 83 ؤرین تہٕ 4 رٮ۪تو کھۄتہٕ زیادٕ عبادت لیکھان۔ از نہٕ عمر 83 ؤری، از نہٕ عمر 60 ؤری، مگر یتھ چھُ قدر امہِ موٗجوٗب ناو۔ واریاہ پتھر پیٚمتٮ۪ن چھُ شبِ قدرِ منٛز تھوٚد تُلان پروردگار۔ واریاہ گۄناہ گارن چھُ مغفرتہٕ سۭتۍ مالا مال کران۔ واریاہ جہنمین چھُ نارِ جہنم نِش گردن کران آزاد۔ اسہِ تہِ کٔرزِ تِمنٕے منٛز شُمار۔ آمین یا رب العالمین۔ پوٗنٛژِم معنی، یتھ رٲژ اندر قدر واجِنۍ، شرف واجِنۍ، عظمت واجِنۍ کتاب کٔرمٕژ نٲزِل پروردگارن۔ کۄس کتاب؟ یۄس عظمت سۭتۍ پوٚر۔ لٔکٕر چھِ لٔکٕر، ڈوٗنۍ لٔکٕر ٲسۍتن، کِکر ٲسۍتن، وِڑ ٲسۍتن، ڈوٗنۍ ٲسۍتن، مگر ییٚلہِ رحل بناوان، ییٚلہِ تختی بناوان، یتھ پٮ۪ٹھ قرآنِ مجیٖد یِوان رٹنہٕ، مسلمانو، یہِ چھَنہٕ ڈوٗنۍ لٔکٕر آسان، یا کِکُر، یا وِڑ، یا پھرٛٮ۪س۔ أتھۍ چھِ رحل بناوان، یتھ پٮ۪ٹھ أسۍ قرآنِ پاک چھِ رٹان۔ اگر اتھ سۭتۍ کھۄر لگان، کیٛاہ ونان؟ استغفر اللہ۔ یہِ چھِ لٔکٕر، وزن ما چھُس کینٛہہ؟ وزن چھُسا کینٛہہ؟ مگر وزن کٔمۍ دیُتُس؟ اتھ پٮ۪ٹھ چھُ قرآنِ پاک۔ یتھ لٔکرِ پٮ۪ٹھ قرآنِ پاک یِوان تھاونہٕ، تتھ سۭتۍ چھُنہٕ ضمیٖر کران برداشت کھۄر لاگنس۔ یتھ دِلس منٛز قرآنِ پاک آسہِ، اللہ اکبر۔ یہِ گوٚو لٔکرِ پٮ۪ٹھ قرآنِ پاک۔ ییٚلہِ وۄنۍ 30 پارٕ آسن حفظ، ییٚلہِ وۄنۍ 20 پارٕ آسن حفظ، ییٚلہِ وۄنۍ 50 سورہ آسن حفظ، ییٚلہِ قرآنِ پاک آسہِ سیٖنس منٛز، یہِ کوٗتاہ عظمت وول انسان۔ ییٚمِس نہٕ کِہیٖنۍ یاد، سُہ کوٗتاہ بدقسمت انسان۔ دپان موج ٲس نٮ۪برٕ کنہِ، دوٚپُن، بہٕ چھَس پھِرناوان انگجی یوت قرآنِ پاکس، مےٚ چھُنہٕ پوٚرمُت۔ یہِ بنیو رٮ۪واج ییٚتہِ، کٔشیٖرِ اندر تہِ، عربس اندر تہِ۔ یِمو نہٕ پوٚرمُت، تِم پھِرناوان ژھٔڑٕے انگٕج، دپان، اسہِ میلہِ تلاوتُک ثواب۔ غلط۔ تلاوتُک ثواب چھُنہٕ انگٕج پھِرنہٕ سۭتی یوت میلان۔ امہِ خٲطرٕ چھُ ہیٚچھُن۔ نیٚچوِس نِش گژھ، کورِ نِش گژھ، پوتا پوتی نِش گژھ، زانن وٲلِس نِش گژھ۔ اگر بُجرس اندر تہِ وننی دُکان چلاو، دُکان ہیٚککھا چلٲیِتھ؟ ہیٚکہِ چلٲیِتھ۔ اگر 60 وُہرِس ونو، ژےٚ چھُے بِہُن دُکانس پٮ۪ٹھ سودا کٕننہِ، سودا ہیٚکیٛاہ کٕنِتھ؟ مگر وۄنۍ کیٛازِ وۄنۍ بہٕ چھُس 40 وُہُر، 60 وُہُر، بہٕ ہیٚکہٕ نہٕ قرآنِ پاک پٔرِتھ؟ پٔرِو۔ عظمت چھے قرآنِ پاک پرنہٕ سۭتۍ۔ یتھ رٮ۪تس منٛز یہِ نٲزِل گوٚو، سُہ بنیو رٮ۪تن ہُنٛد سردار۔ ییٚمِس پیغمبرس پٮ۪ٹھ یہِ نٲزِل گوٚو، سُہ بنیو تمام انبیاء کرامن ہُنٛد سردار صلی اللہ علیہ۔ یتھ رٲژ منٛز یہِ نٲزِل گوٚو، سۄ بنے افضل اللیالی۔ یتھ رٮ۪تس منٛز یہِ نٲزِل گوٚو، سُہ بنیو افضل الشہور۔ یِمن شہرن منٛز یہِ نٲزِل گٔے، تِم بنے حرمین شریفین۔ کیٛاہ بنے؟ حرمین شریفین۔ تِم بنے حرمت وٲلۍ شہر۔ لہذا جوڑِو قرآن پاکس سۭتۍ رشتہٕ۔ فرماوان، اسہِ کوٚر ییٚتھۍ رٲژ منٛز قرآن پاک نٲزِل، یہِ بنٲو قدرٕ واجِنۍ راتھ پانٛژن معنہن اندر۔ اما رٲژ منٛزٕے کیٛازِ؟ دۄہلہِ کیٛازِ گوٚو نہٕ قرآن پاک نٲزِل؟ سوال۔ دۄہلہِ کیٛازِ گوٚو نہٕ نٲزِل؟ راتھ کیُتھ کیٛازِ آو قرآن پاک نٲزِل کرنہٕ؟ علماء کرن بیان نو سبب، نو سبب کیٛازِ آو رٲژ منٛزٕے قرآن پاک نٲزِل کرنہٕ۔ نو سبب۔ گۄڈٕنیُک سبب، روتل چھِ سکوٗنٕچ بنسبتِ دۄہل۔ دۄہلہِ چھُ شورٕ گُل، دۄہلہِ چھِ محنت تہٕ مشقت، روتل چھُ پُرسکوٗن۔ اوے کٔر پُرسکوٗن ماحولس منٛز قرآن پاک نٲزِل ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ نمبر 1۔ نمبر 2، قرآن پاکس منٛز چھُ سورۃ اللیل، سورۃ النہار چھُنہٕ۔ گوٚبرۍ، قرآن پاکس منٛز چھُ رٲژ ہُنٛد سوٗرٕ، دۄہلہِ ہُنٛد سوٗرٕ چھُنہٕ۔ سورۃ اللیل، سورۃ النہار چھُنہٕ کینٛہہ۔ دوٚیِم سبب۔ ترٛیٚیِم سبب، ییٚلہِ قرآنن کوٚر رٲژ ہُنٛد تہٕ دۄہلہِ ہُنٛد یکجا تذکر، مقدم کوٚر روتل ربِ کائناتن، واللیل اذا یغشیٰ، والنہار اذا تجلیٰ، واللیل اذا یغشیٰ، والنہار اذا تجلیٰ۔ قسم چھُم رٲژ ہُنٛد، ییٚلہِ سۄ پننِس عروجس پٮ۪ٹھ چھِ یِوان، ییٚلہِ سۄ انہِ گٔٹ چھِ پیش کران، بیٚیہِ چھُم دۄہلہِ ہُنٛد قسم، ییٚلہِ سُہ روشنی چھُ پیش کران۔ مگر گۄڈٕ ہوو رۄبن روتلہِ ہُنٛد قسم، گۄڈٕ کوٚر رۄبن روتلہِ ہُنٛد بیان۔ قل أرأيتم إن جعل الله عليكم الليل سرمدا إلى يوم القيامة من إله غير الله يأتيكم بضياء أفلا تسمعون۔ ییٚلہِ تہِ رۄبن روتلہِ ہُنٛد تہٕ دۄہلہِ ہُنٛد کوٚر تذکر، گۄڈٕ کوٚرُن روتلہِ ہُنٛد تذکر۔ نمبر 4، اللہ اکبر، نوٚو دۄہ چھُ شروع گژھان روتلہِ سۭتۍ، نوٚو رٮ۪تھ چھُ شروع گژھان روتلہِ سۭتۍ۔ نوٚو دۄہ چھُنہٕ شروع گژھان دۄہلہِ سۭتۍ، نوٚو دۄہ چھُ شروع گژھان روتلہِ سۭتۍ، نوٚو رٮ۪تھ چھُ شروع گژھان روتلہِ سۭتۍ۔ نمبر 5، راتھٕے بنٲو رۄبن 1000 رٮ۪تہٕ کھۄتہٕ افضل عبادتٕچ راتھ۔ دۄہل بنٲوٕن نہٕ۔ کُنہِ دۄہس چھا یہِ شرف یتھ وننہٕ آسہِ آمُت وننہٕ، خیر من الف شہر، خیر من الف شہر؟ یہِ آو وننہٕ روتلہِ۔ یہِ گوٚو پوٗنٛژِم سبب۔ شیٚیِم سبب، ہر أکِس رٲژ منٛز چھُ آسمانہِ دُنیاہس پٮ۪ٹھ نزول کران پروردگار۔ دۄہلہِ چھُنہٕ آسمانہِ دُنیاہس پٮ۪ٹھ نزول۔ ہر أکِس رٲژ منٛز، ترٛیٚیمِس حصس منٛز، آسمانہِ دُنیاہس پٮ۪ٹھ نزول کران پروردگار۔ سٔتِم، دۄہلہِ چھِ اوقاتِ مکروہہ، روتلہِ چھِنہٕ اوقاتِ مکروہہ۔ آفتاب کھسنہٕ وِزِ، اکھ کنفیوجن کٔرزیو دوٗر۔ ییٚتہِ چھِ ونان زوال چھُ ترٛٮ۪ن موقعن پٮ۪ٹھ آسان۔ غلط۔ زوال چھُنہٕ ترٛٮ۪ن موقعن پٮ۪ٹھ، زوال چھُ آسان اکے وقتہٕ، صبحٕکِس وقتس تہٕ شام کِس وقتس۔ یِمن چھِ ونان اوقاتِ مکروہہ۔ زوال چھُ آسان ییٚمہِ ساتہٕ آفتاب چھُ آسان سٹریٹ، یِہوٚے گوٚو زوالُک وقت۔ ہُم زٕ وقت گٔے اوقاتِ مکروہہ، یِم چھِ دۄہلہِ آسان۔ امہِ ساتہٕ ہٮ۪کو نہٕ عام نٮ۪ماز پٔرِتھ، سببی نٮ۪مازٕے یوت ہٮ۪کو پٔرِتھ، مگر روتلہِ چھِنہٕ اوقاتِ مکروہہ کینٛہہ۔ روتلہِ ییٚمہِ ساتہٕ یژھکھ تمہِ ساتہٕ ہیٚککھ نٮ۪ماز پٔرِتھ۔ ٲٹھِم وجہ، فرضہٕ پتہٕ یۄس محبوب تریٖن نٮ۪ماز چھِ رۄبس نزدیٖک، سۄ چھِ تہجدٕچ نٮ۪ماز۔ سۄ چھِ یِوان روتلہِ پرنہٕ، سۄ چھنہٕ یِوان دۄہلہِ پرنہٕ۔ گوٚبرۍ تھاوان یاد، سۄ کر چھِ یِوان پرنہٕ؟ روتلہِ۔ یُس وۄنۍ ؤریَس آسہِ پران، آز چھِ أسۍ پران تراویح، سُے گوٚو تہجد۔ یُس ؤریَس آسہِ پران، کُنہِ دۄہ گوٚو ژیٖرۍ حصار، یہِ کیٛاہ کرِ؟ أمِس چھُ دۄہلہِ پرنس اجازت۔ یُس کنٹینیوسلی آسہِ تہجد پران، ییٚتہِ چھِ واریاہ تِم یِم پننٮ۪ن خاندارنٮ۪ن تہِ پٔتۍ کِنۍ رٹان تہجد نٮ۪مازِ خٲطرٕ، کٔرنکھ قبوٗل اسہِ سان تۄہہِ سان پروردگار۔ کُنہِ دۄہ گٔے زٕ بٲژ ژیٖرۍ ہِسیور، یِمن چھُ اجازت، یِم ہیٚکن صُبحن آفتاب کھسنہٕ پتہٕ، اوقاتِ مکروہہ گُزرنہٕ پتہٕ ہیٚکن یِم تہجد نماز ادا کٔرِتھ۔ لا بأس فیہ۔ گوٚو ٲٹھِم وجہ۔ نٔیِم وجہ، معراج آو کرناونہٕ روتلہِ، معراج آو نہٕ دۄہلہِ کرناونہٕ۔ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے آو روتلہِ کرنہٕ قرآن مجیدُک نزول۔ اوے فرماوان رب، انا انزلناہ فی لیلۃ القدر۔ یہِ قرآن پاک کوٚروٕ اسہِ نازل أتھۍ عظیٖم رٲژ منٛز۔ وما ادراک ما لیلۃ القدر۔ تۄہہِ کیٛاہ معلوم لیلۃ القدر چھِ کیٛاہ؟ لیلۃ القدر خیر من الف شہر۔ لیلۃ القدر چھو 1000 رٮ۪تہٕ کھۄتہٕ زیادٕ افضل خیرس منٛز، برکتس منٛز۔ اتھ چھِ علماء دپان، اتھ ہٮ۪کو ؤنِتھ لچھِ رٮ۪تہٕ کھۄتہٕ، 2 لچھو رٮ۪تو کھۄتہٕ، کیازِ اتہِ چھُ ہٲیِتھ لیلۃ القدر خیر من الف، 1000 رٮ۪تہٕ نہٕ، 1000 رٮ۪تہٕ کھۄتہٕ۔ یہِ ہٮ۪کو لچھ تہِ ؤنِتھ، یہِ ہٮ۪کو کرور تہِ ؤنِتھ، یہِ ہٮ۪کو ارب تہِ ؤنِتھ، یہِ ہٮ۪کو خرب تہِ ؤنِتھ۔ ییٖژاہ عظمت چھِ اتھ رٲژ بخشمٕژ ذات ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ فرمووُکھ، من حرم خیرہا فقد حرم۔ ییٚمِس امہِ رٲژ ہٕنٛز عظمت گٔے نہٕ حٲصِل، یُس امہِ رٲژ ہٕنٛدِ شرفہٕ نِش گوٚو محروم، سُے گوٚو اصل محروم۔ رۄبا، یتھ جماعتس دیٖزِ نجات۔ اوے کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ خطبہٕ ہیٚرِ کھسان کھسان، آمین، آمین، آمین۔ پوٚر خطبہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پٔر نماز رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ کیٛاہ آو سمجھ؟ خطبہٕ ہیٚرِ گژھن آسٕنۍ ترٛےٚ پٲے۔ کٔژ پٲے؟ ترٛےٚ پٲے۔ یہِ چھُ سُنت۔ ہیٚرمِس پٲیِس پٮ۪ٹھ اوس خطبہٕ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تِمو انتقال کوٚر، وۄنۍ آیہِ وٲرۍ ابا بکر صدیق رضی اللہ۔ تِمو کوٚر 2 ؤرین تہٕ 4 رٮ۪تن خلافت۔ تِمن گوٚو نہٕ برداشت، بہٕ بیٚہمہٕ تتھ پٲیِس پٮ۪ٹھ ییٚتھس پایے مبارک اوس ٹھہراوان محمد رسول اللہ۔ تِم ؤتھۍ دوٚیمِس پٲیِس پٮ۪ٹھ۔ گٔے 2 ؤری تہٕ 4 رٮ۪تھ گُزرنہٕ پتہٕ انتقال کران ابا بکر صدیق رضی اللہ۔ بنیو خلیفہ فاروق اعظم رضی اللہ تعالیٰ۔ تِمن گوٚو نہٕ برداشت، بہٕ ٹھہراو تتھس قدم، ییٚتھس قدم چھِ ٹھہرٲومٕتۍ ابا بکر صدیق رضی اللہ۔ بنیو معمول امتس اندر، امام صٲب بیٚہہِ گۄڈنِکِس پٲیِس پٮ۪ٹھ، بوقتِ ضروٗرت ہیٚکہِ دوٚیمِس پٲیِس پٮ۪ٹھ تہِ بِہِتھ۔ ہیٚکیٛاہ بِہِتھ؟ ہیٚکہِ۔ بوقتِ ضروٗرت۔ منع چھُنہٕ، منع چھُنہٕ کینٛہہ، مگر یہِ اوس تِمن ادب تہٕ احترام۔ ترٛیٚیمِس پٲیِس پٮ۪ٹھ تہِ ییٚلہِ قدمِ مبارک ٹھہرٲیِکھ، کوٚرُکھ آمین، خطبہٕ پوٚرُکھ، نماز پرنٲوٕکھ، صحابہٕ صٲب گٔے بے قرار۔ امہِ برونٛہہ تہِ چھِ أسۍ خطبہٕ بوٗزمٕتۍ، مگر آز ییٚلہِ تُہۍ خطبہٕ دِنہِ کھٔتِوٕ، تۄہہِ کوٚروٕ ترٛٮ۪شوٕنی پاین آمین۔ وجہ؟ فرمووُکھ، جبریٖل اوس کران دعا، آمین اوس کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ ترٛےٚ ون نہٕ کینٛہہ، اکھ دعا ون۔ فرمووُکھ، یِم ٲسۍ ونان، ورغم انف رجل، دب لٔگنس، خاک آلوٗد گژھنس نس۔ امیُک مطلب گوٚو تباہ تہٕ برباد گوٚو سُہ انسان، ضایع گوٚو سُہ انسان، خاک آلوٗد گٔیس نس، بدقسمتی چھس۔ ییٚمۍ کیٛاہ؟ دخل علیہ رمضان، ییٚمِس ماہِ رمضان زندگی منٛز 40ہِم آو، 50ہِم آو، 60ہِم آو، 30ہِم آو، 20ہِم آو، ثم انسلخ قبل ان یغفر لہ۔ مگر 29 دۄہ گُزرے، 30 دۄہ گُزرے، از گوٚو 27ہِم۔ 2 دۄہ چھِ یا 3 دۄہ، 2 دۄہ چھِ یا أمۍ گُزرو 20ہِم رمضان، 30ہِم رمضان، 40ہِم رمضان، مگر فلم یغفر لہ، مگر گۄناہن توٚگُس نہٕ مغفرت منٛگُن در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ وُنہِ چھِو 2 دۄہ یا 3 دۄہ، نیاے لٲگِہُس، روتلہِ روٗدِہُس بیدار، دۄہلہِ کٔرِہُس دارہ پارٕ، دَپُس تٔجِم نہٕ قدر کرٕنۍ، دَپُس گٔیم خٲمی، دَپُس کھٔژٕم نِندٕر، دَپُس کوٚرُم نہٕ قیام برابر، کٔرٕم نہٕ تلاوت برابر، کوٚرُم نہٕ صدقہٕ برابر، کوٚرُم نہٕ خیرات برابر، کٔرٕم نہٕ تِم اعمال برابر یِم مطلوب ٲسۍ۔ تمہِ انداز روٗدُم نہٕ حیا تہٕ کردار، مگر رحمت چھِ وسیع چٲنۍ۔ بہٕ چھُس یِمن دۄن دۄہن زیادٕ زارٕ پارٕ کران، مےٚ کٔرۍ زِ تِمن منٛز شٲمِل، یِہُنٛد ژےٚ رمضان پننہِ دربار قبوٗل، یِہٕنٛز ژےٚ تراویح پننہِ دربار قبوٗل، یِہٕنٛز ژےٚ شبِ بیدٲری پننہِ دربار قبوٗل، یِہُنٛد زکوٰۃ، یِہُنٛد صدقہٕ، یِہُنٛد دعا، یِہُنٛد رکوع، یِہُنٛد سجدٕ، یِہٕنٛز تلاوت ژےٚ قبوٗل کٔرِتھ کٔرٕن یتھ جماعتس تہِ یہِ شرف عطا پروردگار۔ وآخر دعوانا أن الحمد لله رب العالمين.